بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ یَپٲرۍ نیوٗ اَسہِ بانہٕ، اَتھ منٛز کَرو أسۍ زامُت دۄد ایڈ۔ یَپٲرۍ نِیہِ اَسہِ سَبٕز ٲلہٕ، بٕڈ ٲل، دالچیٖن، مَرٕژ۔ یہِ کَرو أسۍ أتھۍ یَکھنہِ منٛز ایڈ، بیٚیہِ نُن چَمچہٕ اَکھ۔ بسم اللہ۔ وۄنۍ تھاوو أسۍ یہِ بانہٕ دانَس پٮ۪ٹھ۔ وۄنۍ چھِ اَسہِ اَتھ کَنٹِنیوٗ یِتھَے پٲٹھۍ کھَلَن کھَلَن دِنۍ، یوٚتام اَتھ دۄدَس اَصٕل پٲٹھۍ گرٛٮ۪کھ اَکھ کھَسہِ۔ دۄدَس کھٔژ گرٛٮ۪کھ، تُہۍ ہیٚکِو وٕچھِتھ۔ یَپٲرۍ چھِ اَسہِ گۄڈٕنٮ۪تھٕے تھٲومٕتۍ چِکَن گۄشتاب بَنٲوِتھ۔ اَمہِ برونٛٹھ چھِ اَسہِ واریاہَن ویٖڈیووَن منٛز یِم شِیَر کٔرمٕتۍ اَسہِ، أسۍ کِتھ پٲٹھۍ چھِ یِم چِکنٕکۍ گۄشتاب بَناوان گَرِ۔ یِم چھِ اَسہِ وۄنۍ أتھۍ یَکھنہِ سۭتۍ ایڈ کَرٕنۍ۔ بسم اللہ۔ مرژٕ پوڈَر اوٚڑ چَمچہٕ کَرو أسۍ اَتھ منٛز ایڈ۔ میٖڈیَم سایِز گَنٛڈٕ چھُ اَسہِ تھوٚومُت چاپ کٔرِتھ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یہِ وۄنۍ فرٛاے گۄڈٕ گَنٛڈٕ۔ یہِ کَرون أسۍ گولڈَن برٛاوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو گولڈَن برٛاوُن۔ وۄنۍ دَگوُن أسۍ یہِ نیامہِ منٛز، بَناوو أسۍ اَتھ پیسٹ۔ یہِ پیسٹ کَرو أسۍ وۄنۍ یَکھنہِ سۭتۍ ایڈ۔ بسم اللہ۔ وۄنۍ کَرو أسۍ اَتھ یہِ گَنٛڈَن ہُنٛد تیٖل ایڈ، یَتھ منٛز اَسہِ گَنٛڈٕ فرٛاے کوٚر۔ لاسٹَس پٮ۪ٹھ کَرو أسۍ وۄنۍ پُدیٖنہ پوڈَر 2 چَمچہٕ ایڈ۔ 5 مِنٹَن تھاوو أسۍ وۄنۍ یہِ لِڈ سۭتۍ کَوَر کٔرِتھ۔ 5 مِنَٹ گٔژھِتھ کَرو أسۍ وۄنۍ چیک۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یَکھٕنۍ چھِ بِلکُل تیار۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ ضروٗر شِیَر۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔